اما یہِ نِکھُر گوٚو کوٚت؟ شام وقت تے لوٚگ واتنہِ، یور چھُنہٕ نوٚنُے۔ خبر تس شوٹھ سٕنٛز نسا وسا رٔچھنا کینٛہہ کِنہٕ کھٔجلو کھار کرِ۔ وۄنۍ گژھِ نہٕ تس شوٹھس کتھے کرناوُن۔ بہتر چھُ ییٚتٮ۪ن تہِ پورے تۭر، بہتر چھُ أنٛدرٕ کنی بِہُن پانہ۔ السلام علیکم۔ وعلیکم السلام۔ تُہی چھِوا أمِس مٲلۍ سوزیوس یور، دَپیوس تٔمِس دِ نظر؟ اہن حظ۔ اچھا، تۄہہِ چھُوا کینٛہہ پرٛژھُن؟ اہن حظ، پرٛژھُن حظ چھُ۔ ؤنِو۔ کٔژ حظ بارٕنۍ چھِو؟ أسۍ چھِ پانٛژھ بارٕنۍ۔ اچھا، گوٚو ٹھیٖک۔ PhD تہِ چھُو کوٚرمُت؟ آ، بِلکُل۔ وۄنۍ کیٛاہ چھُو تیٚلہِ کران آز؟ مُلٲزمہ وُلٲزمہ چھُوا کینٛہہ؟ أسۍ أکِس گٔے مُلازمہ، بہٕ چھُس آسان گرِ بِہِتھ دۄہَس شۄنٛگِتھ۔ دَپ یِہوٚے گُپنٕے رَچھان۔ گُپنٕے رَچھان، مان ژٕ۔ اچھا، چلو ژھٔٹرٲیِو مسلہٕ۔ تۄہہِ ما چھُو وَنُن کینٛہہ؟ مےٚ چھُ وَنُن بَس یُتُے، تۄہہِ چھُسو وۄنۍ بہٕ پَسنٛد؟ اہن حظ، بِلکُل، مےٚ چھُو تُہۍ پَسنٛد، مگر یِہوٚے گَبہِ رٲچھی چھُو۔ لوٚگ سا مٲلِس ؤنِتھ، زنان کیٛاہ چھَنہٕ مےٚ کِژھ وٕچھمٕژ۔ مےٚ دوٚپ، تٔمۍ دوٚپ، سۄ چھِ کٲنۍ، تٔمِس چھِ اَکھ اِنڈِکیٹر بِہِتھ۔ أمِس نَے چھُنہٕ کِہیٖنۍ ڈِفیکٹ۔ بہٕ کَرَے وۄنۍ یورٕ گٔژھِتھ، بہٕ دَپَس، ژٕ گژھ جلدی جلدی۔ مگر یِہوٚے چھُم پنٛگہٕ، وۄنۍ گٔژھ نہٕ چوب دِنۍ، باقٕے چھُ سہل۔ تو مولو، مگر اَکھ کَتھ چھَنہ، زنان کیٛاہ چھَتھ ژےٚ مےٚ کِژھ وٕچھمٕژ؟ أسۍ کَرو کٲم، أسۍ کَرو أزۍ خانٛدر۔ گوٚو، یہِ آیے پسنٛد وۄنۍ زبردست اَتہِ، ہہ؟ زبردست، زبردست، مگر یِہوٚے، وۄنۍ گٔژھ نہٕ چوب ووب دِنۍ۔ سۄ نہ حظ دی نہٕ چوب، ژےٚ دوٚپُے مےٚ۔ بہٕ چھُس ایٚکٹر، مےٚ کۄس چوب دی سۄ؟ ییٚلہِ پٮ۪ن تہٕ تِم چھِ آسان نرم۔ ژےٚ چھےٚ پَے؟ ہاں۔ ژےٚ وَنیوُے مےٚ کٲنۍ اَمہِ موٗجوٗب۔ ہاں۔ چون مول اوس تَمہِ وقتہٕ یِوان وۄٹل نمبر 1 ماننہٕ۔ وۄٹل، دَپ، ژٕ اوسُکھ صرف وۄٹہٕ تُلان۔ ژےٚ چھُیا باسان بہٕ وٕچھا ژےٚ کِژھ کھٔنٛڈ پھٕٹ تہٕ کٲنۍ زَنان؟ او، مول زبردست، زبردست۔ وۄنۍ کر کَروے خانٛدر؟ مےٚ باسان اگر مانٮ۪کھ وٕنکٮ۪نٕے نیرو۔ ما تپ تپ چھُے سکھ خانٛدرُک۔ زبردست۔ تپ چھُے کھوٚتمُت سکھ۔ قہرا قہر، مےٚ یُتھُے سۄ وٕچھ، تہٕ مےٚ نَے روٗد ہوشی۔ نہ، ہوشی ڈوٚلُے۔ ہوش ڈوٚل۔ آسا تُل گوٚبُر نیر، وَلہٕ وۄنۍ گژھٕ بہٕ صُبحن، وۄنۍ چھِ یہِ میٲنۍ کٲم۔ تیٚلہِ کر گژھو؟ وۄنۍ کوٚتو گژھکھ؟ منٛدچھایہِ ہیمو، شُرنہِ کرنایہِ ہیمو گامَس سۭتۍ، ژےٚ کوٚت چھُے گژھُن وۄنۍ؟ ژےٚ اوسُے وٕچھنہِ گژھُن۔ نہ، تیٚلہِ صُبحَس گژھو کِنہٕ گوٚو؟ ہے، یہِ کیٛاہ سا مارنایہِ تَس شوٹھَس؟ تیٚلہِ؟ ژےٚ کوٚتو گژھکھ وٕچھنہِ؟ ژےٚ اوسُے نہٕ اوتَس تام چاڑ۔ ژےٚ اوسُے وٕچھنہِ گژھُن۔ نہ، وٕچھنہِ گوٚوُس نہ بہٕ، مۄکلیو ٹنٛڈَے، وۄنۍ چھُ صُبحَس گژھُن، صُبحَس گژھو، ترٛاوو پیالَس ویالَس، تھاوو پَتھرٕے، أسۍ کَرو ڈایریکٹ خانٛدر۔ آ، توٚت کھیوٚن تے گوٚو پوٚزُے، یوٗت کیٛاہ توٚت چھُے ژےٚ کھیوٚن؟ مانوٕے نہٕ یہِ ہن۔ اَسہِ چھِ صُبحسٕے کَرُن خانٛدر۔ صُبحنٕے کیٛاہ کَرٮ۪کھ خانٛدر؟ تیٚلہِ؟ اَتھ چھِ لَگان پونٛسہٕ، پونٛسہٕ کَتٮ۪و چھِی؟ ژٕ چھُکھ دۄہَس آسان صرف کمرَن منٛز بِہِتھ، ییٚتہِ چھُ پٮ۪وان رۄپیَس 10 10 20 20 لَچھ سۄن بَرٕنۍ۔ وۄنۍ گژھٕ بہٕ أزکہِ پٮ۪ٹھ کامہِ کَرنہِ۔ او، وۄنۍ وٕچھ زِ ژٕ وۄنۍ کوٗتاہ۔ نیر اَن 10 لَچھ زیٖنِتھ، نیر 10 دِمَے بہٕ پانَے، نیر۔ 10 لَچھ؟ آ، اَدٕ چھِ کَے دَپان وَلَے بٲلی، خانٛدر کَرُن چھُ سہلٕے۔ یہِ چھُ پٮ۪نٛٹ پٔرَن کٕنناوان، ییٚتہِ ژونُن کٔشیٖرِ ہِنٛدٮ۪ن الخناس۔ کٔشیٖرِ ہِنٛدٮ۪ن ژونُن یُتُے الخناس، جایہِ تہٕ خانٛدر۔ تمام کٔشیٖر تباہ۔ وۄنۍ کَتہِ اَنہٕ بہٕ تیٚلہِ 20,000؟ 10 لَچھ؟ ژٕ مو چھُکھ خواب وٕچھان؟ 20,000۔ ییٚلہِ نیال تہِ گَلہِ نَے، تیٚلہِ تہِ زینَکھ نہٕ 20,000 ژٕ۔ نیر، یِم چھِ وۄنۍ رۄپیہِ 10 وٕچھنہِ، کینٛہہ چھُنہٕ پَرواے۔ وۄنۍ گٔیے ژےٚ پَسنٛد، ژےٚ آیے سۄ تہِ پَسنٛد، تٔمِس تہِ آوُکھ ژٕ پَسنٛد۔ کَتھ ما کَرناوتھَم، ییٚتہِ نہٕ پَتھ تھایہِ پام کینٛہہ۔ مگر اَکھ کَتھ گٔے خٲر مےٚ تِہِنٛز۔ کیٛاہ؟ چاے واے دِژ نہٕ تِمَن، تِمَن مٕکٕری۔ چاے کَتہِ دِیہِ چاے دِیہِ نَے، گۄڈَے ٹاس کَڑِ نَے۔ وۄنۍ گوٚو چاے۔ رِشتہٕ گژھنَے دِیہِ نَے چاے۔ چاے ٲس دِنۍ۔ چاے چھِنہٕ دِوان، وۄنۍ دِنَے پَتہٕ تٔتھۍ، پَتہٕ وٕچھَکھ پَتہٕ۔ یی ژےٚ یٔڈ بٔرِتھ۔ پَتہٕ دَپٮ۪کھ ژٕ یِم رِستہٕ روغن جوش کھٮ۪مہٕ ہا نہٕ کینٛہہ، یہِ چھُ بَس فضوٗل خرچی آسان۔ ژٕ دَپٮ۪کھ یِم رِستہٕ گژھن نہٕ وۄنۍ مے کھیٚنۍ۔ تُل نیر، کینٛہہ چھُنہٕ پَرواے، بَڑٕ رۄبَس حوال۔ اچھا، بہٕ نیرٕ تیٚلہِ۔ نیر، گژھ کامہِ پگہٕے پٮ۪ٹھ۔ یُتھ نہٕ ییٚتہِ یِژ بار گژھٮ۪کھ، سُلہِ سُلہِ ٲسۍ زِ وۄتھان تہٕ نیران ٲسۍ زِ۔